الاغترار بالکثرة، یعنی کثرتُک برٛم دیُن، ییٖتۍ لوٗکھ ما آسن تیٚلہِ ڈٔلمٕتۍ۔ وۄنۍ چھُ قرآنِ مجیدس منٛز یہِ طویل مضموٗن کہِ قرآنِ مجیدس منٛز وٕچھِو تُہۍ، وما اکثر الناس ولو حرصت بمؤمنین۔ پتھ کرن وٲلۍ نہ حض چھِنہٕ اکثر لوٗکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کۭتیاہ تہِ بٔنۍتو تُہۍ یہِ حض یہِ حریص۔ وقلیل من عبادی الشکور۔ پوٗرٕ قرآنِ مجیدس ترٲیِو تُہۍ نظر، اکثر جاین لٔبِو تُہۍ یا سارنٕے جاین لٔبِو تُہۍ، ییٚلہِ میجارٹی تہٕ ماینارٹی ہٕنٛز کتھ چلان آسہِ، تتہِ آسہِ میجارٹی مذمت کرنہٕ یِوان۔ تاس بُزرگس دپان، شاین اللہ، راہِ خۄدا دِ مےٚ کینٛژھا۔ یِتھِس ملعوٗنس چھِ لوٗکھ کران واہ واہ، بیٚیہِ چھِ پانس سمجھان أسۍ چھِ لا الہ الا اللہ ہٕکۍ بٔڑۍ ٹھیکہٕ دار۔ بہٕ چھُس حیرت کران کہِ لا الہ الا اللہس پٮ۪ٹھ تہِ چھا اسہِ وُنہِ بحثٕے کرٕنۍ؟ یہِ چھُنہٕ کانٛہہ سوٚن علمی بحث، یہِ چھُ چانہِ تہٕ میانہِ دیندٲری ہُنٛد گۄڈٕنیُک قدم، لا الہ۔ مےٚ چھُ پتہ واریاہن چھِنہٕ یِم چیٖز پسنٛد گژھان، مگر چوٗنٛکہِ أسۍ چھِ سمجھان یہِ شرعی ذمہ دٲری، دپان بہٕ ہسا چھُس دِوان لوٗکن چیلنج، ؤلِو سا مےٚ برونٛٹھ کُن، کٔرِو مےٚ سۭتۍ بحث۔ کتھ پٮ۪ٹھ؟ شاین اللہ۔ شاین اللہ چھُ اکھ کلمہ اکھ، یتھ منٛز اکھ انسان، وۄنۍ چھُ یہِ مسلمان، یہِ ما چھُ وۄنۍ غیر مسلم ونان، باضٲبطہٕ چھُ اللہ تعالیٰ احکم الحاکمینس حاجت روا کے طور پر تھاوان تُلِتھ، نعوذ باللہ۔ أتی چھُ کران التماس رب سٕنٛدِس أکِس بُزرگس، یس ناو چھُ عبدالقادر جیلانی رحمت اللہ علیہ۔ یِم فرماوان، وکل الحوائج الی اللہ، پنٕنۍ سٲری حاجت پُشرٲوزِ حضرت اللہ جل شانہ۔ تاس بُزرگس دپان، شاین اللہ، راہِ خۄدا دِ مےٚ کینٛژھا۔ یِتھِس ملعوٗنس چھِ لوٗکھ کران واہ واہ، بیٚیہِ چھِ پانس سمجھان أسۍ چھِ لا الہ الا اللہ ہٕکۍ بٔڑۍ ٹھیکہٕ دار۔ بہٕ چھُس حیرت کران کہِ لا الہ الا اللہس پٮ۪ٹھ تہِ چھا اسہِ وُنہِ بحثٕے کرٕنۍ؟ اسہِ چھُنا وُنہِ تہِ یہِ توحید قبوٗل؟ لا الہ الا اللہ گوٚو توحید، یہِ چھُنا اسہِ وُنہِ قبوٗل؟ ییٚلہِ نہٕ یہِ قبوٗل چھُ، اکھ نفر آو اسہِ نِش، أمۍ چھِ سارے نیکی کرِمژ، دپان بہٕ حض بنہٕ مسلمان، مگر مےٚ ؤنۍ تو وُنہِ بنیوس نہٕ بہٕ، مےٚ چھا یہِ مُجرا کینٛہہ؟ أسۍ چھِس دپان کِہیٖنۍ چھُے نہٕ مُجرا۔ پتہٕ چھِس دپان، اچھا، کرُن کیٛاہ چھُم؟ أسۍ چھِس دپان، پر سا لا الہ۔ ییٚلہِ ژٕ یہِ پرکھ، ژےٚ ہسا یی پتہٕ یہِ رُت کرکھ، سُہ یی مُجرا۔ گوٚو، یہِ چھُ اسہِ مسلمانن کم از کم سارنٕے اتفاق یتھ پٮ۪ٹھ کہِ کینٛہہ تہِ رُت کرنہٕ خٲطرٕ چھُ آغاز، أسۍ گژھو اللہ تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ پژھ کرٕنۍ۔ وۄنۍ ییٚلہِ أتھۍ لا الہ الا اللہس أسۍ پتہٕ پارٕ پارٕ کرو، نعوذ باللہ لتہٕ مُنڈ کرو، پتہٕ کرو مسجدن اندر، پتہٕ کرو ممبرن پٮ۪ٹھ، پتہٕ کرو دیٖنہٕ کِس ناوس پٮ۪ٹھ، بیٚیہِ دپو لوٗکن، أسۍ چھِو دیٖن ونان، یُس ییٚمہِ شرکہٕ نِش تۄہہِ ڈالیو، سُہ چھُو کران گمراہ۔ بنہِ کیٛاہ یتھ قومس؟ یہِ چھُنہٕ کانٛہہ سوٚن علمی بحث، یہِ چھُ چانہِ تہٕ میانہِ دیندٲری ہُنٛد گۄڈٕنیُک قدم، لا الہ۔ مگر اتھ یُس وجہ گوٚو، وجہ کیٛاہ گوٚو؟ وجہ گوٚو، مےٚ وٕچھ کٲنٛسہِ لٲگِتھ قمیٖض یزار تہٕ بیٚکِس وٕچھُم بیٛاکھ رنٛگ، مےٚ دوٚپ رنٛگہٕ سۭتۍ، ییٚمِس چھُ زیوٗٹھ پہن لٲگِتھ، یِہوٚے آسہِ کیٛاہ تامَتھ۔ بیٚکِس وٕچھُم سبٕز پہن، مےٚ دوٚپ یِہوٚے آسہِ کیٛاہ تامَتھ۔ بیٚکِس وٕچھُم زیادٕ پہن وزن کھولمُت، مےٚ دوٚپ یِہوٚے آسہِ کیٛاہ تامَتھ۔ ہیرو ورشپ، تقدیس الاشخاص، یہِ چھُ شیطان سُنٛد اکھ بوٚڑ بارٕ حربہٕ، ییٚمہِ سۭتۍ سُہ صراط مستقیم نِش اسہِ ڈالان چھُ۔ یِتھے پٲٹھۍ یُس بیٛاکھ حربہٕ تٔمۍ سُنٛد سُہ چھُ، سُہ گوٚو الاغترار بالکثرة، یعنی کثرتُک برٛم دیُن۔ ییٖتۍ لوٗکھ ما آسن تیٚلہِ ڈٔلمٕتۍ؟ وۄنۍ چھُ قرآنِ مجیدس منٛز یہِ طویل مضموٗن کہِ قرآنِ مجیدس منٛز وٕچھِو تُہۍ، وما اکثر الناس ولو حرصت بمؤمنین۔ پتھ کرن وٲلۍ نہ حض چھِنہٕ اکثر لوٗکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کۭتیاہ تہِ بٔنۍتو تُہۍ یہِ حض یہِ حریص۔ وقلیل من عبادی الشکور۔ پوٗرٕ قرآنِ مجیدس ترٲیِو تُہۍ نظر، اکثر جاین لٔبِو تُہۍ یا سارنٕے جاین لٔبِو تُہۍ، ییٚلہِ میجارٹی تہٕ ماینارٹی ہٕنٛز کتھ چلان آسہِ، تتہِ آسہِ میجارٹی مذمت کرنہٕ یِوان۔ کانٛہہ معیار چھُنہٕ دیٖنِ اسلامس منٛز 51 نفر یہِ ونن تی کرو، کوئی معیار نہیں۔ یِہوٚے ابن مسعود رضی اللہ عنہ فرمان، "انت الجماعة"، ژٕ ہا چھُکھ جماعت، "اذا كنت على الحق"، ییٚلہِ ژٕ آسکھ حقس پٮ۪ٹھ، "وان كنت وحدك"، اگرچہِ ژٕ کُنُے زوٚن تہِ آسکھ۔